حال وُچھوٕ تۄہہِ، منظرِ عامس پٮ۪ٹھ آو ہندوتس متعلق أکِس ڈاکٹر صٲب سُنٛد بیان۔ کتھ حدس تام اوس صحیح، کتھ حدس تام اوس غلط۔ اور تتھ برعکس گٔے سٲری تاجر بٲے برہم، یتھ پٮ۪ٹھ نہٕ سرِ بازر پتہٕ تمیٖزٕے روٗد کہِ از چھا ماہِ رمضان کِنہٕ از چھُ دُہٕلۍ کٲیی۔ حالانکہ اگرچہ وۄنۍ تٔمِس نفرس احساس گوٚو، تٔمۍ مٔنٛج بیٚیہِ سوشل میڈیاہس پٮ۪ٹھ معٲفی۔ از صُبحٲے صُبحٲے اوس تٔمۍ سُنٛد بیان آمُت، لیکن ماہِ رمضانٕچ عظمت، ماہِ رمضانُک مقام، ماہِ رمضانُک بجر، ماہِ رمضانُک تھزر۔ بہٕ پرٛژھا ییٚتٮ۪ن یِمن سارنٕے علماء کرامن، یِمن بجہِ بجہِ ڈگری چھِ، یِمو ؤری وادن چھُ پوٚرمُت، بہٕ پرٛژھا یِمن، اگر اسلٲمی حکوٗمت آسہِ، أمِس شخصس خلاف کیٛاہ چھُ شریعت ونان؟ اگر وہ آپ لوگ سنو گے، گگرٕ سٕنٛدۍ پٲٹھۍ أژِو واجن منٛز، تیوٗت چھُ شریعت أمِس خلاف تنبیہ کران، یُس سرِ بازر ماہِ رمضانس نعوذ باللہ مذاق بنایہِ۔ اسہِ چھُ سُہ واقعہ تہِ یاد نزہت المجالسس اندر کہِ شہرِ بخاراہس اندر اوس اکھ نار پرست اکھ، شہرِ بخاراہس اندر اوس مجوسی اکھ، مگر ماہِ رمضانس اوس ادب کران، ماہِ رمضانس اوس احترام کران، ماہِ رمضانس اوس تعظیم کران۔ یہِ اوس کھٮ۪وان مگر ژھایہِ ہیٚلِس، یہِ اوس کھٮ۪وان مگر أنٛدرٕ کنہِ، یہِ اوس کھٮ۪وان مگر دارِ بار بنٛد کٔرِتھ۔ اکہِ دۄہ درٛاو یہِ بازر، أمۍ وُچھ پنُن نیٚچُو سرِ بازر کینٛہہ تام کھٮ۪وان۔ تۄہہِ چھِ حض توجہ مےٚ کُنتھ؟ أمۍ وُچھ پنُن اولاد سرِ بازر کینٛہہ تام کھٮ۪وان، أمۍ تُج چپاتھ تہٕ کٔڈٕن أمِس پننِس اولادس۔ دوٚپنس، ژےٚ چھُے نا ماہِ رمضانُک پاس؟ ژٕ چھُکھ نا ماہِ رمضانس ادب کران، احترام کران؟ ژےٚ کیٛاہ گوٚو؟ اولاد ووت واپس، دوٚپُن، بابا، ژٕ تہِ چھُکھ کھٮ۪وان چٮ۪وان، وۄنۍ اگر مےٚ کھیوٚو تہٕ گۄناہ کیٛاہ کوٚرُم؟ فرموس، بہٕ چھُس کھٮ۪وان، مگر دارِ بر بنٛد کٔرِتھ أنٛدرٕ کنہِ۔ بہٕ چھُس ادب کران ماہِ رمضانس۔ یہِ چھُ غٲر مسلم، یہِ چھُ غٲر مسلم، بہٕ چھُس ادب احترام کران ماہِ رمضانس۔ خیر، امہِ پتہٕ ییٚلہِ یہِ نار پرست دُنیا منٛز درٛاو، پتہٕ وُچھ کٔمۍ تام صٲحبن خوابس منٛز، أمِس ووٚنُن، "ما فعل اللہ بک، کیٛاہ کوٚر ژےٚ سۭتۍ پروردگارن؟" أمۍ دوٚپنس، ماہِ رمضان کہِ برکت، تتھ تعظیم کرنٕکۍ برکت، تتھ ریسپیکٹ کرنٕکۍ برکت دیُت مےٚ اللہ تعالیٰ ہن ٲخری شاہس پٮ۪ٹھ ایمان نصیبس۔ بہٕ درٛاس اہلِ ایمانو منٛز دُنیا منٛز، پتہٕ آیہِ نہٕ مےٚ کٕہٕنۍ عمل کرنہٕ۔ یہِ اوس ٲخری شاہ زندگی ہُنٛد۔ اور ماہِ رمضان کُے ادب آو اللہ تعالیٰ ہس پسند، بہٕ کوٚرنس جنتس منٛز دٲخل۔ کیٛاہ یِم روایات، یِم واقعات چھِنہ سانٮ۪ن چشمن برونٛہہ کنہِ؟ لہذا بہٕ کرٕ بزرگس تہِ، نوجوانس تہِ، ماجہِ، بیٚنہِ، کورِ تہِ گُزٲرِش، اگر کانٛہہ آسہِ شیخ فانی، شیخ فانیس اگر تۄہہِ وضاحت چھو وۄنۍ یژھٕنۍ، مےٚ چھُنہٕ وقت تیوٗتاہ کینٛہہ، تیٚلہِ چھُ علماء کرام یِمو منٛز کرِ اتھ کانٛہہ وضاحت۔ یا اگر تۄہہِ شرعی معذوٗر تہِ آسہِ کانٛہہ، مگر توتہِ گژھِ أمِس پننہِ جایہِ احساس آسُن کہِ ماہِ رمضان المبارک چھُ، امیُک ادب تہٕ احترام چھُ اسہِ سارنٕے لٲزم تہٕ ملزوم۔ کیازِ نتہٕ چھِ أسۍ وٕچھان، ماہِ اگست 2023 اندر درٛاو اخبارس، تمہِ ساتہٕ چھُ اخبار لیکھان، ییٚتہِ چھِ تقریباً 13.5 لچھ لُکہٕ وٕنکٮ۪ن منشیاتس منٛز مبتلا۔ اکہِ طرفہٕ چھِ أسۍ وٕچھان ماہِ رمضان المبارک، بیٚیہِ طرفہٕ چھِ أسۍ وٕچھان یہِ ہسا یہِ اُمتِ مسلمہٕچ کارکردگی۔ لیکن یہِ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ ڈُبان۔ اگر نہٕ وٕنکیٚنس مولانا قاری شبیر احمد اویسی صٲب تگدو کرِ، اگر نہٕ مولانا منصور الحق ہاشمی صٲب تگدو کرِ، اگر نہٕ مولانا رمیز احمد قادری صٲب تگدو کرِ، اگر نہٕ سٲنۍ یِم نونہال علماء کرام تگدو کرن، علمِ دینس پٮ۪ٹھ کرن محنت، سانٮ۪ن بچن پٮ۪ٹھ کرن محنت، سانٮ۪ن بچین پٮ۪ٹھ کرن محنت، تو آنے والے دن تِم آسن سانہِ خٲطرٕ تبٲہی ہُنٛد، تِم آسن سانہِ خٲطرٕ بربٲدی ہُنٛد پیغام ہٮ۪تھ پکان، اگر نہٕ رحم کرِ تۄہہِ تہٕ مےٚ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ رب العالمین سٕنٛزِ بارگاہہِ منٛز کرو دعا، اللہ تعالیٰ کٔرِن یہِ سون جمع گژھُن قبوٗل۔ پروردگار کٔرِن اسہِ۔ اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. نہایتی واجب الاحترام محترم المقام حضرت مولانا قاری شبیر احمد اویسی صاحب حفظہ اللہ، مہتمم اعلیٰ مرکزی ادارہ غوثیہ بُہ اونتی پورہ، پلوامہ، کشمیر۔ ڈائس پر موجود علماء کرام، مبلغین و واعظین، بالتخصیص محترم المقام حضرت مولانا منصور الحق ہاشمی صاحب مدظلہ العالی، محترم المقام جناب مولانا رمیز احمد قادری صاحب حفظہ اللہ، دیگر ذی عزت باوقار علماء کرام، منتظمین، اراکین، عہدیداران، مرکزی ادارہ غوثیہ بُہ اونتی پورہ، پلوامہ، کشمیر، منتظمین، اراکین، عہدیداران، ساتویں ریاست گیر سالانہ و جشن دستار بندی کانفرنس بنام غوث الوریٰ کانفرنس۔ بزرگان دین و ملت، نوجوانان ملت اسلامیہ، دور و نزدیک پٮ۪ٹھ تشریف انن والیو، باوقار، عقیدت مند تہٕ خوش نصیب مسلمانو، عزیز بچو، پردہ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ۔ تمام تعریف اللہ تعالیٰ سٕنٛدِس ذاتِ قدرتس کُن، ییٚمہِ اللہ تعالیٰ ہن حسب معمول بیٚیہِ اکہِ مرتبہِ اسہِ یتھ کانفرنسہِ اندر یکوٹہٕ جمع گژھنُک توفیق عنایت فرمو۔ یتھ کانفرنسہِ چھُ بوٚڑ اعزاز یہِ۔ اولاً چھِ یہِ کانفرنس پٔتمیو کینٛژو ؤریو پٮ۪ٹھ یتھ ماہِ مبارکس اندر یِوان منعقد کرنہٕ۔ دوٚیِم وجہ چھُ یتھ کانفرنسہِ کہِ از چھِ کم از کم شٮ۪ن حفظ کلام اللہ بچن ییٚتہِ دستار بندی۔ یہِ چھُ بوٚڑ فیض، بوٚڑ کریڈٹ یُس مہتمم اعلیٰ ہس یا دارالعلومس یا تۄہہِ لُکن چھُ گژھان۔ بعدہ بٔنِن درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدس احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ، یِمو یتھ کانفرنسہِ قلمہِ، قدمہِ، درمہِ، سخنہِ لول بوٚر۔ اللہ تعالیٰ کٔرِن یہِ تُہنٛز محنت، مشقت پننہِ بارگاہہِ منٛز قبول۔ بعد قبولیت کٔرِن اسہِ سارنٕے مجلس ہٕنٛدِس خیر و برکتس امیدوار۔ تمہیدی طور کرٕ بہٕ تُہنٛدِس خدمتس منٛز کینٛہہ گُزٲرِشات۔ اولاً، یُس یہِ مرکزی ادارہ غوثیہ بوہ اونتی پورہس اندر چھُ پٔتمیو واریاہ ؤریو پٮ۪ٹھ اہل عقیدت مندن ہٕنٛز نمائندگی کران۔ یہِ چھُ پوٗرٕ وادی کٔشیٖرِ اندر وٕنکٮ۪ن اکھ مشہوٗر ادارٕ، یتھ تقریباً سٲری اہل علم زانن کہِ ییٚتہِ چھِ ہر ؤری کینٛہہ بچہِ حفظ کلام اللہٕچ دولت حٲصِل کٔرِتھ فیلڈس منٛز کٲم کرنہٕ خٲطرٕ یِوان سوزنہٕ۔ تۄہہِ تہِ چھِ ذمہٕ دٲری، مےٚ تہِ چھِ ذمہٕ دٲری کہِ یُتُے أسۍ ہٮ۪کو تیُتُے قلمے، قدمے، درہمے، سخنے کرو أسۍ اتھ ادارس معاونت۔ یہِ کرہون پننیو رۄپیو دہو سۭتۍ، پننہِ دانٹیٖنہٕ سۭتۍ، پننہِ توٚملہٕ سیرٕ سۭتۍ کامیاب تہٕ پکناوہون برونٛٹھ، تاکہِ مزید سٲنۍ بچہِ سپدن دینی علومو سۭتۍ منور تہٕ مجلہ۔ تۄہہِ چھِ زیادٕ پہم یہِ ذمہٕ دٲری بنان سانہِ کھۄتہٕ کہِ تُہۍ چھِو یتھ دارالعلومس أنٛدۍ پٔکۍ ہمساے۔ تۄہہِ چھُ ہمسایہِ دٲری ہُنٛد حق تہِ بنان کہِ اتے بچہِ 50 چھِ تعلیٖم حٲصِل کران، یِمن افطیارن چھا کینٛہہ، یِمن سحر کھٮ۪نہٕ خٲطرٕ چھا کینٛہہ، یا منٛزٕ تہِ دِژ یوٗہی نظرا، أسۍ وٕچھو اتہِ چھا تعلیٖم یِوان یِمن بچن برابر دِنہٕ، یِم چھا یِوان ییٚمہِ مِشنہٕ خٲطرٕ تیار کرنہٕ۔ پتہٕ آسہِ پنُن حُب رۄپیہِ 50، رۄپیہِ 100، رۄپیس 500 یا رۄپیہِ 1000، یہِ تُہۍ باقٕے ڈسٹرکن سوٗزِو، یہِ تُہۍ کٔشیٖرِ منٛز یہِ صدقہٕ زکوٰۃ چھکرٲیِو، تہِ چھُنہ بہتر کہِ أسۍ کرہون بیٚیہِ سُنٛد گرٕ آباد کرنہٕ کھۄتہٕ زیادٕ پننُے گرٕ آباد؟ لہذا یتھ منٛز یِم بچہِ تعلیٖم چھِ حٲصِل کران، تِم تہِ چھِ وادی کٔشیٖرِ ہٕنٛدٮ۪ن مُختٔلِف ڈسٹرکن، گامن، تحصیٖلن سۭتۍ تعلق تھاوان۔ لہذا یہِ آسہِ مؤدبانہٕ میٲنۍ گُزٲرِش تۄہہِ سارنٕے کہِ أسۍ تھاوو امہِ ادارُک خاص خیال۔ امہِ کِس شُکرانس منٛز ؤنِو تُہۍ بڑِ بڑِ انشاء اللہ۔ مےٚ چھُ آمُت موضوع دِنہٕ ماہ رمضان تہٕ أزیُک مُسلمان۔ ماہ رمضان تہٕ أزیُک مُسلمان۔ امہِ خٲطرٕ چھِ مےٚ 20 یا 25 منٹ۔ یہِ چھُ مےٚ کوٗزے میں سمندر بند کرُن۔ بہٕ کرٕ امیُک آغاز، مگر مےٚ آسہِ انشاءاللہ توقع تۄہہِ نِش، یۄس اسہِ منٛزٕ منٛزٕ چھِ خٲلی جاے، برونٛہہ برونٛہہ کھٔسِتھ کرو أسۍ یہِ پوٗرٕ۔ اورٕ چھِ بیٚیہِ تہِ کینٛہہ مُحب یِوان کانفرنسہِ منٛز، تِمن چھَنہٕ بِچارٮ۪ن اندر اژنہٕ سُم جاے کینٛہہ۔ یوٗت تُہۍ برونٛٹھ برونٛٹھ کھٔسِو، اللہ تعالیٰ نیٖوٕ پننِس رحمتس تہٕ مغفرتس قریب۔ تُہۍ کٔرِو کٲنٛسہِ ہٕنٛدِ خٲطرٕ جایہِ ہُنٛد انتظام، تُہنٛدِ خٲطرٕ کرِ اللہ تعالیٰ جگہ کُشاد۔ پننِس رحمتس، مغفرتس تہٕ انعاماتن نِیو زیادٕ قریب۔ مےٚ کوٚر آیہ کریمہ تلاوت ماہ رمضان المبارک کہِ حوالہٕ۔ پارہ نمبر 2، سورہ بقرہ، آیت نمبر 183۔ اللہ تعالیٰ چھُ اتھ آیہ کریمس اندر ارشاد فرماوان، یا ایھا الذین آمنوا۔ پٔرِو تُہۍ تہِ۔ ایمانن، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ ماہ رمضان چہِ روزٕ فرض کرنہٕ۔ کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ برونٛٹھ تہِ آیہِ اُمت، تۄہہِ برونٛٹھ تہِ آیہِ لُکھ روزٕ درناونہٕ۔ مُدعا تہٕ مقصد کیٛاہ چھُ؟ لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار۔ شاباش، تُہۍ بٔنِو پرہیزگار۔ أسۍ چھِ وٕچھان یِمن روزن ہُنٛد ظٲہری تہٕ بٲطنی مطلب تہِ چھُ یی کہِ انسان کرِ تقویٰ حٲصِل۔ شاباش، انسان کرِ۔ اگر تُہۍ مےٚ دِیِو جواب، بہٕ کرٕ تُہنٛدِ خٲطرٕ رُت دُعا، اللہ تعالیٰ کرِ تُہنٛدۍ تہٕ میٲنۍ فاقہٕ پننہِ بارگاہہِ منٛز قبوٗل۔ أسۍ ییٚلہِ وٕچھان چھِ، ییٚمیُک اصلی فلسفہٕ چھُ کہِ اکھ انسان بنہِ تقویٰ گُزار۔ ؤنِو تُہۍ تہِ، اکھ انسان بنہِ تقویٰ گُزار۔ وٕچھِو، اگر أسۍ ماہِ شعبانٕچ کرو کتھ یا ماہِ شوالٕچ کرو کتھ، ماہِ شعبانس منٛز وٕچھو أسۍ، أسۍ کتٮ۪ن ٲسۍ۔ أسۍ کتٮ۪ن آسو۔ منٛزس وٕچھو أسۍ ماہِ رمضان المبارکٕچ ہیئت تہِ، أسۍ کتٮ۪ن چھِ۔ یعنی اگر ماہِ شعبانس منٛز کانٛہہ اوس اپُز ونان، کانٛہہ اوس غٲبت بوزان، کانٛہہ اوس غٲبت کران، کانٛہہ اوس اپُز ونان، کانٛہہ اوس اتھو سۭتۍ غلط کران، کٲنٛسہِ ہٕنٛدۍ کھۄر ٲسۍ غلطس کُن پکان، از اگر بشری تقاضو مطابق أمِس یہِ خیال یی تہِ، ہاں، زوٚن تھاو مےٚ کُن، اگر أمِس یہِ خیال یی تہِ، مگر سۭتی چھس گھنٹی وزان، از چھُ ماہِ رمضان۔ ہے، ژےٚ چھُ یا زوٚن مےٚ کُن کِنہٕ یور؟ أنٛدرٕ چھِ ایمان کِس دفترس منٛز گھنٹی وزان کہِ ژٕ چھُکھ، وَن بڑِ بڑِ، ژٕ چھُکھ۔ گوٚو، از چھُنہٕ یہِ انسان، نہ چھُ غلط وٕچھان، نہ چھُ غلط بوزان، نہ چھُ غلط ونان، نہ چھُ اتھو غلط کران، نہ چھُ أمۍ سٕنٛدۍ کھۄر غلطس کُن پکان۔ گوٚو، انسان ہیوٚتُن تقویٰ کِس عالمس منٛز برونٛہہ برونٛہہ پکُن۔ یِہے ہیئت گٔژھ روزٕنۍ اسہِ پگاہ ماہِ شوالس منٛز تہِ۔ اوے موٗجوٗب چھُ علماء کرامو لیوٚکھمُت، یہِ چھُنہٕ نہ چھُ یہِ قرآنی آیت، نہ چھُ یہِ حدیث، نہ چھُ یہِ قولِ صحابہ، بلکہِ یہِ چھُ علماء کرامن ہُنٛد تجربہٕ۔ فرمووُکھ، اگر تۄہہِ ماہِ رمضان پتہٕ آسِوٕ وٕچھُن، میٲنۍ فاقہٕ گٔیا قبوٗل کِنہٕ نہٕ، تیٚلہِ ٲسۍزیو وٕچھان پننِسٕے پانس۔ ؤنِو، تیٚلہِ ٲسۍزیو وٕچھان۔ اہن حظ، کِتھ پٲٹھۍ وٕچھو؟ فرمووُکھ، اگر ماہِ رمضان پتہٕ، یعنی ماہِ شوالس منٛز تہِ ژےٚ یِہے ہیئت روٗزٕے، کۄس ہیئت؟ یۄس ہیئت أکِس اہلِ ایمانس چھِ ماہِ رمضانس منٛز، تیٚلہِ پزی ژےٚ شُکرانہٕ کرُن، میٲنۍ فاقہٕ چھِ خۄدایَن قبوٗل کٔرمٕتۍ۔ ہیئت گژھِ روزٕنۍ یِہے۔ اگر وۄنۍ ماہِ شوال کہِ ژٔنٛدرُک اعلان گوٚو، پگاہ ہسا چھِ عیٖد، ژےٚ کھیٚیتھ کالکی پٔہرٕ سب سٹی خۄفتن نٮ۪ماز، تیٚلہِ زٲنۍ زِ ژٕ، یہِ اوس نہٕ سب ڈسٹرکٹ ہسپتال اونتی پورس منٛز بٮ۪مار فاقہٕ دِوان کینٛہہ، تیٚلہِ اوس یہِ بُہ اونتی پورس منٛز چلتا پھرتا بٮ۪مار فاقہٕ دِوان۔ تیٚلہِ کیٛاہ چھُس حٲصِل؟ ییٚلہِ أمِس اَمی دۄہ خۄفتن نٮ۪ماز سب سٹی دِژٕکھ، ژےٚ کھیٚیتھ یہِ خۄفتن نٮ۪ماز اَمی دۄہ، بیٚیہِ دۄہ فجر کتہِ پرکھ ژٕ؟ گوٚو، تیٚلہِ اوسُکھ ژٕ تیُتھُے یُتھ ماہِ شعبانس منٛز ژٕ اوسُکھ، ژٕ ووتُکھ بیٚیہِ توٚتُے ماہِ شوالس منٛز۔ لعلکم تتقون۔ انسانس گژھِ ماہِ رمضانُک یہِ سرٛیٚح، ماہِ رمضانٕچ یہِ معرفت، ماہِ رمضانٕکۍ یِم اخلاق، ماہِ رمضانٕکۍ یِم کردار، ماہِ رمضانُک یہِ ظٲہِر، ماہِ رمضانُک یہِ بٲطن، یہِ گژھِ أمِس پگاہ یِنہٕ والٮ۪ن 11 رٮ۪تن تہِ پوشُن۔ اوے موٗجوٗب فرموو حضرت شیخ العالم شیخ نور الدین، تُہۍ تہِ ؤنِو بڑِ بڑِ رحمت اللہ۔ فرمووُکھ، رو ترٛوو اسہِ نِش ماہِ رمضانی، أسۍ نو زٲنِن لیاقت۔ آیو شہر المبارک وانی، خریدارن سودا ہیٚتھ۔ کینٛژو زیٖنۍ کھٔرۍ من، کینٛژن دٲنی أسۍ نو زٲنِن لیاقت۔ پتہٕ کٔرۍ امہِ کی انوارات، امہِ کی برکات بیان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یِتھ پٲٹھۍ زن اللہ جل شانہ بعد اللہ وجہہ عن النار 70 خریفا۔ امہِ اکہِ دۄہکہِ روزٕ کہِ برکت چھُ أمِس اللہ تعالیٰ جہنم نِش تیوٗت دوٗر نِوان، یوٗت اکھ انسان 70 ؤرین پکہِ۔ یوٗت اکھ انسان 70 ؤرین سفر کرِ طے، تیٖژاہ دوٗری چھِ أمِس أکِس دۄہس بدل گژھان، ییٚلہِ یہِ ماہِ رمضان المبارکس منٛز چھُ روزٕ تھاوان۔ گوٚو، اتٮ۪ن تہِ کٔرٕکھ ماہِ رمضانٕچ یہِ فضیلت بیان، ماہِ رمضانُک یہِ بجر بیان، ماہِ رمضانُک یہِ مقام بیان، ماہِ رمضانٕکۍ یِم انوارات بیان۔ پنُن موضوع کمپلیٹ کرنٕچ کوٗشش کرٕ بہٕ کہ اگر أسۍ دوٚیمِس پہلوس کُن یِمو، اکہِ سایڈٕ ماہِ رمضان المبارک، یِم مےٚ فضٲیل، مناقب، انوارات امِکۍ بیان کٔرۍ مختصر، اور دوٚیمہِ طرفہٕ وٕچھو أسۍ أزیُک سماج۔ أزکِس سماجس منٛز چھِ أسۍ وٕچھان، آز چھُ یِوان اکثر و بیشتر ہوٹلن، ریسٹورنٹن نیٚبٕرۍ کِنۍ یِوان پردس 2 میٖٹر یا 3 میٖٹر تراونہٕ۔ پتہٕ اگر ژٕ باے دِ وے کُنہِ ساتہٕ تِم پردس 2 میٖٹر یا 3 میٖٹر تھوٚد تُلکھ، أنٛدرٕ کنۍ ننی ژےٚ پانے دۄدُک دۄدس تہٕ آبُک آبس کہِ أنٛدرٕ کنۍ کھٮ۪وان کٕم چھِ؟ اکھ وٕچھن نہٕ غٲر مسلم، اکھ وٕچھن نہٕ ہیوٚنٛد، اکھ وٕچھن نہٕ کٲفِر۔ تِم آسن سٲری، اللہ تعالیٰ بچٲیِن، نام لیوا مسلمانٕے۔ گوٚو، اکہِ طرفہٕ چھِ امِکۍ فضٲیل، مناقب، تھزر تہٕ بجر قرآنن تہٕ حدیثن بیان کوٚرمُت، مگر بیٚیہِ طرفہٕ چھُ یہِ مسلمان امہِ عظمت منٛز پنُن پان نٮ۪بر کڑان، پننیو یۄس یہِ غلط حرکاتو سبب امہِ رحمت منٛز پنُن پان نٮ۪بر کڑان۔ حالانکہ حال حال وٕچھوٕ تۄہہِ، منظرِ عامس پٮ۪ٹھ آو ہٮ۪نٛدوٮ۪نٛدس متعلق أکِس ڈاکٹر صٲب سُنٛد بیان۔ کتھ حدس تام اوس صحیح، کتھ حدس تام اوس غلط۔ اور تتھ برعکس گٔے سٲری تاجر بٲے برہم، یتھ پٮ۪ٹھ نہٕ سرِ بازر پتہٕ تمیٖزٕے روٗد کہِ از چھا ماہِ رمضان کِنہٕ از چھِ دُہٕلۍ کٲیی۔ حالانکہ اگرچہِ وۄنۍ تٔمِس نفرس احساس گوٚو، تٔمۍ مٔنٛج بیٚیہِ سوشل میڈیاہس پٮ۪ٹھ معٲفی، از صُبحٲے صُبحٲے اوس تٔمۍ سُنٛد بیان آمُت، لیکن ماہِ رمضانٕچ عظمت، ماہِ رمضانُک مقام، ماہِ رمضانُک بجر، ماہِ رمضانُک تھزر، بہٕ پرٛژھا ییٚتٮ۪ن یِمن سارنٕے علماء کرامن، یِمن بجہِ بجہِ ڈگری چھِ، یِمو ؤری وادن چھُ پوٚرمُت، بہٕ پرٛژھا یِمن، اگر اسلٲمی حکوٗمت آسہِ، أمِس شخصس خلاف کیٛاہ چھُ شریعت ونان؟ اگر وہ آپ لوگ سنو گے، گگرٕ سٕنٛدۍ پٲٹھۍ أژِو واجن منٛز، تیوٗت چھُ شریعت أمِس خلاف تنبیہ کران، یُس سرِ بازر ماہِ رمضانس نعوذ باللہ مذاق بنایہِ۔ اسہِ چھُ سُہ واقعہ تہِ یاد، نزہت المجالسس اندر، کہ شہر بخارس اندر اوس اکھ نار پرست اکھ۔ شہر بخارس اندر اوس مجوسی اکھ، مگر ماہِ رمضانس اوس ادب کران، ماہِ رمضانس اوس احترام کران، ماہِ رمضانس اوس تعظیم کران۔ یہِ اوس کھٮ۪وان مگر ژھایہِ ہیٚلِس، یہِ اوس کھٮ۪وان مگر أنٛدرٕ کنۍ، یہِ اوس کھٮ۪وان مگر دارِ بار بند کٔرِتھ۔ اکہِ دۄہ درٛاو یہِ بازر، أمۍ وُچھ پنُن نیٚچُو سرِ بازر کینٛہہ تام کھٮ۪وان۔ تُہۍ چھِ حض توجہ مےٚ کُنتھ؟ أمۍ وُچھ پنُن اولاد سرِ بازر کینٛہہ تام کھٮ۪وان، أمۍ تُج چپاتھ تہٕ کٔڈٕن أمِس پننِس اولادس۔ دوٚپنس، ژےٚ چھُے نا ماہِ رمضانُک پاس؟ ژٕ چھُکھ نا ماہِ رمضانس ادب کران، احترام کران؟ ژےٚ کیٛاہ گوٚو؟ اولاد ووٚتھ واپس، دوٚپُن، بابا، ژٕ تہِ چھُکھ کھٮ۪وان چٮ۪وان، وۄنۍ اگر مگر مےٚ کھیوٚو تہٕ گۄناہ کیٛاہ کوٚرُم؟ فرموس، بہٕ چھُس کھٮ۪وان، مگر دارِ بر بند کٔرِتھ أنٛدرٕ کنہِ۔ بہٕ چھُس ادب کران ماہِ رمضانس۔ یہِ چھُ غٲر مسلم، یہِ چھُ غٲر مسلم۔ بہٕ چھُس ادب احترام کران ماہِ رمضانس۔ خیر، امہِ پتہٕ ییٚلہِ یہِ نار پرست دُنیا منٛز درٛاو، پتہٕ وُچھ کٔمۍ تام صٲحبن خوابس منٛز، أمِس ووٚنُن، "ما فعل اللہ بک، کیٛاہ کوٚر ژےٚ سۭتۍ پروردگارن؟" أمۍ دوٚپنس، "ماہِ رمضان کہِ برکت، تتھ تعظیم کرنٕکۍ برکت، تتھ ریسپیکٹ کرنٕکۍ برکت دیُت مےٚ اللہ تعالیٰ ہن ٲخری شاہس پٮ۪ٹھ ایمان نصیبس۔ بہٕ درٛاس اہلِ ایمانو منٛز دُنیا منٛز، پتہٕ آیہِ نہٕ مےٚ کٕہٕنۍ عمل کرنہٕ۔ یہِ اوس ٲخری شاہ زندگی ہُنٛد۔ اور ماہِ رمضان کُے ادب آو اللہ تعالیٰ ہس پسند، بہٕ کوٚرنس جنتس منٛز دٲخل۔" کیٛاہ یِم روایات، یِم واقعات چھِنہ سانٮ۪ن چشمن برونٛہہ کنہِ؟ لہذا بہٕ کرٕ بزرگس تہِ، نوجوانس تہِ، ماجہِ، بیٚنہِ، کورِ تہِ گُزٲرِش، اگر کانٛہہ آسہِ شیخ فانی، شیخ فانیس اگر تۄہہِ وضاحت چھو وۄنۍ یژھٕنۍ، مےٚ چھُنہٕ وقت تیوٗتاہ کینٛہہ، تیٚلہِ چھُ علماء کرام یِمو منٛز کرِ اتھ کانٛہہ وضاحت۔ یا اگر تۄہہِ شرعی موزوٗر تہِ آسہِ کانٛہہ، مگر توتہِ گژھِ أمِس پننہِ جایہِ احساس آسُن کہِ ماہِ رمضان المبارک چھُ، امیُک ادب تہٕ احترام چھُ اسہِ سارنٕے لٲزم تہٕ ملزوم۔ کیازِ نتہٕ چھِ أسۍ وٕچھان، ماہِ اگست 2023 اندر درٛاو اخبارس، تمہِ ساتہٕ چھُ اخبار لیکھان، ییٚتہِ چھِ تقریباً 13.5 لچھ لُکہٕ وٕنکٮ۪ن منشیاتس منٛز مبتلا۔ اکہِ طرفہٕ چھِ أسۍ وٕچھان ماہِ رمضان المبارک، بیٚیہِ طرفہٕ چھِ أسۍ وٕچھان یہِ ہسا یہِ اُمتِ مسلمہٕچ کارکردگی۔ لیکن یہِ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ ڈُبان۔ اگر نہٕ وٕنکیٚنس مولانا قاری شبیر احمد اویسی صٲب تقدو کرِ، اگر نہٕ مولانا منصور الحق ہاشمی صٲب تقدو کرِ، اگر نہٕ مولانا رمیز احمد قادری صٲب تقدو کرِ، اگر نہٕ سٲنۍ یِم نونہال علماء کرام تقدو کرن، علمِ دینس پٮ۪ٹھ کرن محنت، سانٮ۪ن بچن پٮ۪ٹھ کرن محنت، سانٮ۪ن بچین پٮ۪ٹھ کرن محنت، تو آنے والے دن تِم آسن سانہِ خٲطرٕ تبٲہی ہُنٛد، تِم آسن سانہِ خٲطرٕ بربٲدی ہُنٛد پیغام ہٮ۪تھ پکان، اگر نہٕ رحم کرِ تۄہہِ تہٕ مےٚ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ رب العالمین سٕنٛزِ بارگاہہِ منٛز کرو دعا، اللہ تعالیٰ کٔرِن یہِ سون جمع گژھُن قبوٗل۔ پروردگار کٔرِن اسہِ یتھ کانفرنس ہٕنٛدِس رحمتس، برکتس، فٲضس، انواراتن امیدوار۔ یِمو علماء خطاب کٔرۍ، یِم وٕنکٮ۪ن تشنہٕ طلب، یِم کرن وٲلۍ چھِ، پروردگار کٔرِن سارنٕے ہٕنٛدِس اجابت، بیٚیہِ کٔرِن سانٮ۪ن گۄنہن مغفرت۔ اسہِ روٗزِن رٲضۍ ماہِ رمضان المبارک۔ یِم سٲنۍ فاقہٕ کٔرِن اللہ تعالیٰ قبوٗل۔ تۄہہِ تہِ کٔرِنو بٔڑ دستگیٖری، مےٚ تہِ کٔرِن بٔڑ دستگیٖری۔ ماجن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛز چھِ پٔتۍ کِنۍ کثرت، یِمن تہِ کٔرِن سترِ ظٲہِر عطا، سترِ بٲطِن عطا۔ یِم بے اولاد تِمن اولاد، یِم بے روزگار تِمن روزگار۔ یہِ بستی آباد، یہِ علاقہٕ آباد، حٲضِر آباد، منگن وول تہِ آباد۔ ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم برحمتك يا ارحم الراحمين۔